أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹٹھو بچو السلام علیکم بچس تہس کشر ٹیچر آز پرو اس ستمی جماعت سن کتاب من ژورم لیسن یت نا چھ لداخ پٹھ چیٹھ صف نمبر چھ کنتر ٹٹھو بچو یچھ دو یچھ لکھا راکیش کمار پنس دوستس اشوک جی یس چیٹھ یچھ آسا لداخ گومت یچھ تمس ونان لداخ یس چھ لداخس لداخ چھ اکھ کوہستانی علاق اتکین لوکن ہنز خوبصورتی متعلق لکھا اتکی لداخ چھ خوبصورتی متعلق لکھا اتکین لوکن رہن سہنس متعلق لکھا مذہبس متعلق لکھا کھین چنس متعلق لکھا ام کیاہ چھ لاگان ام کیاہ چھ کھیوان یچھ پنس دوستس اتھ چیٹھ من سوری حال لکھا اگر تہند کانہہ دوست نیبر آس تھی اسیو کشمیرس من ات کن سہ تہ ونو تہ ونو پنہ کشمیرک حال ات کن تھی تمس لکھو کہ سون کشمیر اک خوبصورت علاق یت کن پہاڑن متعلق کوہ سارن متعلق سبزارن متعلق تھی لکھو اتھے کن یہ راکیش کمار پنس دوستس اشوک جی یس لکھا چیٹ من ون یتھ سبقس من کی مشکل الفاظ یمن ہند معنی بہ لکھ یت خجل گھن مند چھن روایتی یس پران زمان پٹھ چلون آس کھیژ کرن برشہ سیت فش دت لارن ملج قیمتی مون چتر کن کٹ چن اندرم لبن پٹھ وتلان آمت شکل تو ون پرو اس سبق لہ شرہ جون زاس پانچ اشوک جی آداب دہ بوزن وار کار اسو دہ کمس ونان خدا صبس مے گئی ون پور زت یور آمتس ات وت آیم نا چٹھ لکھنس اوترے وات چین چیٹ تو بہ گوس کھجل یہ پنس دوستس ونان کہ مے گئی یور زت آمتس بہ نسا ہیکوس نا چٹھ لکھت کی یتھ چین چٹھ وس بہ گوس واریا شرمن آز اس چھٹی تو لچھ مے یہ چٹھ دپان یہ امس ات چٹھ من ونان اس یہ لداخ یہ اخ کوہستانی علاقہ یت پریت کان چیز اک اک سند کھت خوبصورت یت کن لوکن ہند کد چھوٹ یم چھ امبر ژونٹ ہی بوت کرت گول مٹول یتکن لوکن ہند پوشاک روایتی پوشاک چھ ام چھ ہول گنڈا تو یتک لوک چھ زیادہ مرمند مرمند گئی خوبصورت تو یت علاقس من چھ زیادہ بود لوک بود مت مذہبس مانا یم چھ مہاتما گوتم بدھ سندس ون متس تو ہمتس طریقس پٹھ عبادت کران یت چھ بدھ متچ تعلیم دن والن ہند خاطر جائے جائے خانقاہ موجود آز ونے بہ کینچن گمپھن متعلق کی کتھ شے گمپا ٹھکسے گمپا تھومیز گمپا یم تری گمپا چھ یت ساروی کھوتہ زیادہ مشہور اس شے گمپا چھ یہ چھ لیہ پیٹھ شرہ کلومیٹر دور اکس بالس پیٹھ یہ اس لداخ مشہور بادشاہ ولدین نمگیالن بنومت تو یہ ات گمپس من حضرت امیر کبیر شاہ علی ہمدان صبن اخ مسجد بنمت اس ام سن سی ناوس پہ ات منسوب ٹھکسے گمپا یہ گمپا اکس بالس پہ اتیہ مندر یمن مز ال پل ہت لامہ روزان ات بوڑ کٹ یت مز عبادت کرنا یہ گمپا اٹھ شیت وری پرون ون گو بیاق ہمیز گمپا یہ لداخ اخ بوڑ تو مشہور گمپا یہ لہ پہ ژتجی کلو میٹر دور اکس بال دامنس تل استاد ات درجن وات جنڈ سمران آمت یمن پہ تیز رنگ کرت مہاتما بدھ سن تصویر بنوت یمن جنڈن تھنکا ونان تو یمس گمپس من ہمیس گمپس من بدھ درمچن ملچن کتابن ہند خزان موجود ات گمپس من مون چتر مون چتر ووم مے ون کن کٹچن اندرم لبن پہ وتلان آمت شکل کل عالمس من مشہور یم نقاشی تو وستدل ہند شاندار نمون ات گمپس من قرآن شریف اخ پرون نسخہ تہ موجود تو ٹاٹھو بچو ون ٹاٹھ صبس تو ممی ون میون نمسکار چون یار راکیش کمار ٹاٹھو بچو ون کرو کم آز گو یہ لیسن پور اس پگہ ترا بہ امی کوشچن امید چھ کہ تھی لکھو پگہ پنہ کاپی